والله يدعو إلى دار السلام. السلام عليكم ورحمة الله. بسم الله، الصلاة والسلام على رسول الله وبعد. تفسير سورة البقرة اور آج چیسی اتمنزن آیت نمبر زہت شیطر. اللہ تعالیٰ فرماوان، اعوذ باللہ سمیع العلیم من الشیطان الرجیم، لا جناح علیکم، کہاں گوانا شنو تائی پیٹ، ان طلقتم النساء، امسا تی پنجن خاندان ان طلاق دیو، ما لم تمسو ہننا، ایم برو کہ تائی آشنے تیمن سے نزدیکی کرمس حسل تیمن چھومت کیے، او تفرزو لہن فریدہ، یا تائی چھنو انی محر مکرر کرمت کیے، ومتی او ہننا تیمن دیو سامان سازو سامان، علی الموسی قدرہ، امیز اللہ تعالیٰ چھو وسط کرمسن سو دیتا میں اعتباری من، وعلى المقتير قدره قدره اور يمس تنگ دستي چه الله تعالى انتمو سو دي تامي اعتبار متاعا بالمعروف اور يمتا يسامان يديو تيمن معروف تريك حقا على المحسنين يش حق احسان کرن والي بات يت آيتا شو تعالق بيت اطلاق سيتين يسا سلسلة مضمون اس چلان سورة بقرة کی حوال كي طلاق شده خاتون هين مسائل یتمن چھ بیاکھ اکھ اہم مسئلہ آمد بیان کرنے کہ یم ساتن اکس خاتونی اور اکس مردس درمیان نکاح گژھے اور یمو چھ نکاح پرمتین مگر ان چھنہ رخصتی گمس کہین کیازکہ آز چھ یمن کشیر مز الحمدللہ یہ رجحان تہ آو یت چھ برونہ یمن نکاح پران رخصتی چھ تمہ پتہ کران اگر یتھ ہیو معاملہ اوس نکاح چھ پرمتین رخصتی چھنہ گمس کہین اور ان چھ مہر تہ گمت مقرر یہ چھ کنڈیشن نہ چھ مہر گمت مقرر اور نہ چھ رخصتی گمت صحبت تہ گمت کہین ات صورتس اندر دی خاندار طلاق یہ چھ خاتون کیا تر مہر من شریعت ونان لا جناح علیکم امس تر شرعی قانون اعتبار کہین مہر من کیا مہر چھ مقرر تہ گمت اور نہ برز نزدیکی تہ گمت مگر امہ پتہ شریعتن تھومت احسان درواز یل احسان کرزیو احسان کیا چھ احسان چھ فرمان رب العالمین مگر ومتعوهن یمن دیو کیا سامان یمن دیو کیا زندگی ہند یم چیز کم اعتبار علی الموسی قدره یمس ربن وسعت چھ کرمت مال و دولت سید مالا مال چھ کرمت ہاں اس مڈل یا اپر لیولی ہند آسی مالی لحاظ سو دی پنی وسعت اعتبار و علی المقتیر قدره اور یس تنگ دست چھ مقول الحال چھ یا مفلوق الحال چھ یا کمزور چھ مالی رنگ سو دی پنی اعتبار گو احسانک درواز تو شریعتن یل اگرچہ مہر وات نمس کی مگر تم پتن تہ گون امہ مطلب کہ یہ کرون رخصت اس امہ گھر اندر تو امس ست کرو یہ معاملہ یم الٹ بلکہ امس ست کرو معاملہ احسانک امس دمو کینت کی متاعا بالمعروف یہ سامان یہ گژھ آسن معروف طریق حقا علی المحسنین اور یہ حق کمن پہ محسنین پہ اور ات من بیاکھ اکھ معاملہ تہ یہ زن سورہ احزابس اندر کیا یہ چھ خاتون چھا عدت گزار امس نکاح چھ گومت رخصتی چھن گمز کہین اور نزدیکی تہ چھن گمز کہین مہر چھن مقرر گومت کہین یہ چھ خاتون چھا عدت سورہ احزاب کی یزن آیت نمبر 49 چھ تہ تمہ حوالہ چھن امس عدت تہ کہین یہ کہ فوری فوراً بیہ کانسی تہ نکاح کرتھ تکیاز ان چھنہ صحبت تہ گمز کہین تہ لہٰذا امہ حوالہ امس شریعت دیوان اجازت یہ کہ فوراً بدل نکاح کرتھ وَإِن طَلَّقْتُمُوهُنَّ مِن قَبْلِ أَن تَمَسُّوهُنَّ اور یہ بیاکھ اکھ سچویشن وے وین اگر تۄہہِ طلاق دِتوٗ یِمن خاتوٗنن مِن قبل امہِ برونٛہہ اَن تَمَسُّوهُنَّ تۄہہِ چھنہٕ وٕنہِ رُخصتی گٔمٕژ یِمن چھُو نہٕ تُہۍ نزدیٖک گٔمٕتۍ صحبت چھنہٕ گٔمٕژ کینٛہہ مگر وَقَدْ فَرَضْتُمْ لَهُنَّ الْفَرِيضَةَ تۄہہِ چھُو مہر مقرر کوٚرمُت اوٚتام کیاہ اوس نہ چھُ رُخصتی گٔمٕژ نہ چھُ مہرٕے گوٚمُت مقرر ییٚتٮ۪ن کیاہ چھُ رُخصتی چھنہٕ گٔمٕژ کِہیٖنۍ مگر مہر چھُ مقرر جیسے آز ہوتا ہے ییٚمہِ ساتہٕ أسۍ چھِ پَران برونٛہٕے آز نِکاح پَتہٕ چھِ رُخصتی کَران أسۍ چھِ أتھۍ نِکاحَس اَندرٕے مہر مقرر کَران یِتھِس صوٗرتَس منٛز کیٛاہ تھایہِ اگر طلاق دی خاندار فَنِصفُم مَا فَرَضْتُم أمِس خاتوٗن تَرِ مہرُک نِصف علی سبیٖل مِثال أکِس شخصَس کوٚرُکھ نِکاح کٕلیَر اَمہِ پَتہٕ پٔرۍ یِمو نِکاح مگر رُخصتی گٔے نہٕ وٕنۍ کینٛہہ یہِ چھَنہٕ وٕنۍ وٲرِو گٔمٕژ کینٛہہ وٕنۍ گٔے نہٕ صحبت کینٛہہ یِمو چھِ تھٲومٕتۍ 10 لَچھ رۄپیہِ مہر اَمہِ پَتہٕ دیُت خاندارَن طلاق اَمہِ 10 لَچھِ منٛز کوٗتاہ واتہِ أمِس خاتوٗنۍ
أمس واتن 5 لش روبي كودا واتنس يش قانونن شرعي قانون كي اعتبار مي لازمي 5 لش روبي أمي مهرق نسب مگر سيتي رب العالمين بيخش زنان الا ان يعفون سواي اگر خاتوني معاف كير يوان أمس دابس مش مهر ضرورت يا رايتني كيهن او يعفو الذي بيده عقدة النكاح يا يم سنديس اتس منجي نيكو كي گند چھ سوي كير معاف مطلب اگر خاتون و سات ہائی ایکر خاندار سی مہر معاف یعنی ایکر ڈیپینڈ اپن سچویشن تے یا کوش مردن چ مہر دیت می 10 لچ یہ مرد دی بنیم نہ ایمز 5 لچ واپس قانونی طور کو دا واجس واپس اسلامی شریعت کے اعتبار ایم سات نہ 5 لچ واپس مگر یہ مرد دی خاندار ایش ونا دبان چ بس نیم نہ کہیں واپس بس 10 لچ ایم سی دیوان دشو چھ جائز یا کر خاتون معاف یا کر مرد ایمس حوال دبس مشن ضرورت ایمز وعن تافو مگر یا تھجو یوسی افوگ معاملہ چھو اخر کس معاف کرنگ معاملہ اقرب للتقوى یہ گو پرہیز گری نزدیک گو ریکمنڈیشن کیا چھ اگر چھ قانون چھو مگر ریکمنڈ کیا چھ معافی کریو اچن کتھ لنک تالی تی مانگک اچھ مانگا پر ٹرنکک سو سندوک مانگا سو تا یزی کلف تائم کیا اصل چھ نا یہ اللہ تعالی بچین یہ چھ طلاق گھن کی یہ چھ خان بربادی گھن یہ چھ حمل گھن پت شریعت چھ ونان اگر تہ باسو کا معاملہ گو طلاق تہ چھ حال الحمدللہ یہ چھ حال لہذا یم سات یہ جدا یہ خاتون کرون یہ تہ کرون رتس طریقس من جدا یہ گژھ زندگی بر روزن اخر اس خاطر دکھ افسوس لڑائی جھگڑا عداوت نفرت تم تہ گھن روزن گو ات تہ ریز مسئلہ فکر نمبر اک مسئلہ اکس خاتون کورک نکاح رخصتی گئی نہ کی نہ مہر گوت مقرر خاندار دیت طلاق یہ صورت من کھس نہ خاندار مہر البتہ امس شریعت رکمنڈ کران کہ نت کان سامان کھان چیز دس جوڑ دس پلو جوڑا دس اگر تو تنگ تنگ دست چھک کم سے کم دس پلو جوڑ چی دمت تم گئی امس یا بیے کان چیز اس بطور چیز کان چیز دتمت توفس من یہ امس تو ہاں البتہ وسعت وول آہ ہم خود مزید دت اتن کان لمٹیشن مگر قانونی طور وات نمس مہر کی دیم سچویشن چھ نکاح گومت اکس خاتونی صحبت تن گمز کہین رخصتی تن گمز کہین مگر مہر چھ مقرر گومت طلاق گو تیلی ایتی صورتس مز شریعت ونان امس واتی نصف مہر امس خاتون ہاں مگر ریکمنڈ چھ یہ چیز پان ون کریو درگزرک معاملہ اگر خاتون دپہ بہ کر معافی تس آ سچویشن اصل تقواس نزدیک اگر مرد دپہ مے چھ دتمتی 10 لچھ روپیہ یم گئی 10 لچھ امس بہ سا ہم نہ امس 5 لچھ واپس یہ تقواس نزدیک کلیئر یہ احسان درواز ولا تنسو فضل بینکم مگر یاد تھجو اخ اکس درمیان اس احسان کرو یہ نہیں مشد گھو ایک سمجھ اگر وہ طلاق تہ گو نا مگر یہ احسان درواز کرزو نا بند ان اللہ بما تعملون بصیر یقیناً یہ تھی کران چھو نا اللہ تعالیٰ چھ تت پور پور زانا آئے یم ز مسئلہ سمجھ نام اچھا اتہ چھ بیاکھ اکھ معاملہ وۄنۍ یہ زن یہ تھی بیت ذکر کرو سو گو یہ چیز کہ اگر کنس خاتون چھ نکاح گومت ان چھ رخصتی گمز کہین ٹھیک گڈ کرو امہ برونٹھ وچھو ژور مسئلہ وچھو تریم مسئلہ وچھو یتھ پٲٹھۍ اکس خاتون گو نکاح اکس خاتون گو نکاح نزدیکی گئی رخصتی گئی مگر مہر چھ مقرر گومت امس لوگ طلاق امس کیا دمو خاتون اکس کورک نکاح رخصتی گئی یہ وز ورس اندر صحبت گئی ان چھ مہر اسمت مقرر گومت کہین یہ لوگ طلاق امس کیا دمو مہر مثل کیا دموس مہر مثل مہر مثل کیا گو یہ امہ خاندون خاندان چن خاتونن دیوان چھ یہ امہ وزن ات سماج سندر معروف عرف اعتبار امس تر مہر مثل آیا تریم کنڈشن سمجھ ات کیا گمت ات رخصتی گمت مگر مہر چھ مقرر گومت کہین امس تر مہر مثل بیاکھ سچویشن چھ اکس خاتون چھ نکاح کورک امس مہر چھ مقرر کہین یا مقرر چھ دشوے کنڈشن صحبت چھ ون گمت کہین مہر مقرر گوا یا نئی گوا صحبت گئی نمس گزرو خاندار امس کیا تاری
أمس ترى أمس زطور شيءز أختر أمس مهرتي بيتر أمس وراثتي بيش أمس إدة مناوين صورت داد كيف أتكي دليل شايش أمبرور تبورش بروح بنت واشق رضي الله تعالى عنها سن سواكا تتمزوز يوهي مسلقون يوز عبدالله ابن مسعود اسبرسوك رضي الله تعالى عنه پاتون ایک صحابین یو ہے فاصلہ حضرت دیت بروہ بنت واشق سنت حقس من نبی علیہ الصلوۃ والسلام آئے کا سمجھن یہ وارث بنن یہ مہر حق دار تھی بنن اور ایم چھ عدت گزار کمس خاتون ایمس خاندار مری ایم پچرو فرمان حافظو علی صلوات والصلاۃ الوسطی تمام نمازن کی حفاظت مگر خصوصی طور درمیانی نماز وقوموا لله قانتين اللہ تعالی نش رجو فرما بردار بنت کھڑا اللہ تعالی نش رجو فرما بردار بنت کھڑا یسی عام چھنا حافظو حفاظت کرو حفاظت اس من شو واری چیز مراد خاص کر وقت و خیال ای پر عبداللہ ابن مسعود رضی اللہ تعالی عنہ کر بیان اے رسول اللہ صلی اللہ علیہ وسلم ایٹ پیغمبر علیہ الصلوۃ والسلام اش ونتو ساری کھت عمل اس محبوب چھ ربس اس افضل عمل چھ سا کیا چھ پیغمبر صاحب کیا فرموس الصلاۃ علی وقتها نماز پڑھی پنس وقتس پٹھ یزن صحیح بخاری کتاب الصلاۃ اس من چھ بابو فضل الصلاۃ لی وقتها وش اتمن اختلاف یہ درمیانی نماز کوس گئی اتم چھ اختلاف البتہ جمهور محدثین تم چھ ونا یسا گئی مراد عصر چھ نماز اور اچھی کیا قرائن میلا کیا دلائل تیمان نشان اگ دلیل چی تیمان یزن امام مسلم چانا رحمہ اللہ کتاب المساجد اسمان زی حدیث یلی غزوی احزاب گونے یتوانا چی غزوی کندوق تاتمان پیانا کھالن تیم چاہوا گارا تایم دے حکن نبی علیہ السلام نماز پیریت بات کیا فرموک تیمان کر بد دعا فرموک لفظ شامد شگلون این صلاة الوسطی یمو کریت آور درمینی نماز سیت یعنی اشش درمینی نماز پیریت صلاة الاصر يعني مراد چه اصر اچ نماز ملع الله بيوتهم وقبورهم نارا الله تعالى بنين هين خان بي هين قبر نار سيت نبات دعا مگر اتمز آو اشي سكري صلاة الوسطى نشن غفل نتي دراو تتمي چم سودي صلاة الاصر صلاة چ صلاة الاصر گوتا وچ جمهور محدثين ونا ياسوس اصر اچ نماز اور اصر اچ نماز پٹ خصوصي فضيلت جیسے عبداللہ ابن عمر رضی اللہ تعالیٰ سنی حدیث منزا پائیں سب فرمو یہ ابن اثر نماز پر اللہ بچے ان کوشش پر چھنا تمس پہ مالس تہ عیالس تہ ڈوٹ تی شامت یہ چھ صحیح بخاری کتاب مواقع الصلاۃ آئے کا سمجھ کیا اس کیا آمت امی زیادہ تاکید کرنا حالانکہ سارنی نماز باقی تم تہ الحمد للہ اہم چھ تہ حقیقت اہم مگر امی کیا تاکید زیادہ تکیاز اس دورس من ات ٹائم پہ انسان دنیاوی مشاغل اعتبار وار آور اور اتن اس وقت کڑی بڑ فضیلت وجن عمل کلیئر امی وار روزہ احتیاط کہین تم ہکان یہ نماز پڑھ کی دنیاوی لوہ لنگور باقی آور یار گو مگر اس زن مومن آس اللہ تعالیٰ سن ٹوٹ بند آڑ ام وز وقت اور سہ پری نماز اور امہ پتہ وون ربن وقوموا للہ قانتین تو روزو قانت بنت فرما بردار بنت مطلب یم تہ تہ دنیاوی حرکات تم گئی حرام جیسے حدیثس من آمت سیدنا زید بن ارکم رضی اللہ تعالیٰ عنہ کران بیان شانان امام بخاری کتاب تفسیرس من دپان سیدنا زید بن ارکم ابتدائی طور اس نماز من کران ضرورت اعتبار کھت تہ اس کان ضرورت پیوان نماز من پنس مسلمان بھائیس ونان نماز منزی پتہ یل آیت بین نازل گئی حافظوا على صلاة وصلاة وسطى وقوموا لله قانتين اشا ساو حکم دین تریجو خاموش گمرا چاہتن تیلی نماز مز کیا روزن خاموش دنیاوی کان سو حرکت نہ الا کہ ان ضرورت است ہتی آسن تم ہیکی کرت جیسے کہ تم چھ فقہ مسئلہ ام پرمتن کتاب الصلاۃ مزن کہ تم کیا چیز ان شریعت اس مچ نماز دوران تی جائز جیسے کان لکڑ بچی آئی یا بچاو یہ خود گردن پیٹھ یا یہ دوران نماز کھن تلن یہ چھ جائز اچھ جواز یا کان موجی چیز آو یہ مارن اچھ جواز کلیئر یا چٹکن جیسے سیدہ عائشہ رضی اللہ تعالیٰ عنہ سن واقعہ دوران نمازی خوش تمو پیغمبر صلی اللہ علیہ وسلم
لہٰذا یہ جواز البتہ تھی تھو ہیٹرس پہ دود یور دپہ یوت کال بنی نماز رکاس پھرت ہور یل ہت کار ووت تو شریو تھی نماز مزے پہ دپو یہ چٹ کن پہ کور مے کیس مجبوری کیا پانچ منٹ زن پیارے نماز پر پتہ کور آرام سان کلیئر سہ چیز نی تیر روز فکر ہوکنے تیر روز نی فکر یس ست یہ اچانک اگر کی گھر اچانک آئی معاملات نہ کہ گڈنتھی تھو ثہ پرکنڈیشن بنائیت یوت کال توتہ لگان زر منٹ یا اگر مے باسہ ول جواز نہ یہ گو ہیل تیل امہ پہ رو فرمان فَإِن خِفْتُمْ فَرِجَالًا أَوْ رُكْبَانًا اگر تۄہہِ ڈر آسہِ خوف آسہِ تُہۍ پیدل پٔرِو تُہۍ سوارِ پٮ۪ٹھ پٔرِو نٮ۪ماز فَإِذَا أَمِنْتُمْ وۄنۍ ییٚلہِ تُہۍ اَمنٕچہِ جایہِ پٮ۪ٹھ وٲتِو فَذْكُرُوا اللَّهَ كَمَا عَلَّمَكُمْ مَا لَمْ تَكُونُوا تَعْلَمُونَ تیٚلہِ کٔرِو پَتہٕ اللہ تعالیٰ سُنٛد یاد تِتھ پٲٹھۍ یِتھ پٲٹھۍ تٔمۍ تُہۍ ہیٚچھنٲومٕتۍ چھُو یُس نہٕ تۄہہِ اَمہِ برونٛٹھ پَتہ ٲسوٕ مطلب اَتھ چھِ وَنان نٮ۪مازِ خوف صَلاتُ الخوف اور اَمیُک یہِ اَسہِ اِنشاء اللہ تذکِر برونٛٹھ کُن سورہ نساہس منٛز آیت نمبر اکھ ہتھ تہٕ زٕ ہَس منٛز کَرو تَمِچ تفسیٖر تَتہِ چھِ آمُت اَمیُک طٔریٖقہٕ یہِ صلات الخوف کِتھ پٲٹھۍ چھِ پَرٕنۍ گوٚو اَتہِ تور بیٛاکھ چیٖز فِکرِ اٮ۪مَرجَنسی حالات تہِ آسَن نا کیٛاہ چھِ کَرٕنۍ نٮ۪مازِ چھُنہٕ چھوٗٹ کینٛہہ ہنٛگٲمی حالاتَن منٛز تہِ چھُ نٮ۪مازِ چھوٗٹ وۄنۍ چھَنہٕ کَتھٕے ییٚلہِ اِنسان اَمنَس منٛز آسہِ یہِ کِتھ پٲٹھۍ ترٛایہِ نٮ۪ماز ہنٛگٲمی حالاتَن منٛز تہِ چھِ نٮ۪ماز وٲجِب اَمہِ پَتہٕ چھِ رۄب بیٚیہِ اَنان طلاقُک مَسلہٕ وَلَّذیٖنَ یُتَوَفَّوْنَ مِنْکُم تۄہہِ اَندَر یِم مَرَن وَيَذَرُونَ أَزْوَاجًا پَتھ کُن ترٛاوان خانٛدارِ یِمَن أسۍ وَنان چھِ مُتَوَفَّا اَنہا وَصِیَّتًا لِأَزْوَاجِهِم تِہِنٛدٮ۪ن خانٛدارنٮ۪ن خٲطرٕ کیٛاہ چھِ نصیٖحت وصیت مَتَعًا إِلَى حَوْلِ غَيْرِ إِخْرَاج أکِس ؤریَس یِمَن سامان دیُن أکِس ؤریَس نہٕ یِم کَڑٕنۍ فَإِن خَرَجْنَا بَس اگر یِم نیرَن فَلَا جُنَاحَ عَلَيْكُمْ تیٚلہِ چھُنہٕ کانٛہہ حَرَج تۄہہِ تیٚلہِ چھُنہٕ کانٛہہ پَرواے تۄہہِ فی مَا فَعَلْنَا فِی أَنفُسِنَا مِن مَعْرُوفٍ یُس یِمَن معروٗف طریٖقہٕ پنٛنہِ نفسہٕ خٲطرٕ زوٚن بہتر یِمو کوٚر واللہُ عزیٖزٌ حکیٖم اللہ تعالیٰ چھُ زبردست حکمت وول کینٛہہ علما چھِ وَنان دَپان یہِ آیت ہسا چھُ منسوٗخ کیٛازِ یَتھ منٛز کۭتِس کالَس آو وَننہٕ کہِ اَکھ خاتوٗن نیرِ نہٕ اَمہِ منٛز کہِ اَمہِ گَرٕ منٛز کینٛہہ ییٚتہِ یہِ بوزِ یہِ خبر کہِ خانٛدار گُزریو أکِس ؤریَس مگر اَمہِ برونٛٹھ یِم یۄس اَسہِ آیت پٔر تَتھ منٛز کۭتِس کالَس آو وَننہٕ عِدتہٕ ہٕنٛز ژور رٮ۪تھ دَہ دۄہ نمبر زٕ ژور رٮ۪تھ دَہ دۄہ پَتہٕ چھُنہٕ أمِس خرچہِ وغیرہ کِہیٖنۍ ما چھُس أمِس چھِنہ میٖلاس تَران یَتھ منٛز آو وَننہٕ ؤسِیت أہٕنٛدِس ناوَس پٮ۪ٹھ کٔرِو ؤسِتھ أمِس دِیِو یہِ خرچہِ یہِ تہِ چھِ باسان کَتھ سۭتۍ ٹَکراوان آیتُل میٖراثَس سۭتۍ مگر کیٚنٛہہ علما چھِ وَنان یہِ چھُنہٕ منسوٗخ کینٛہہ یہِ نَسا چھُنہٕ منسوٗخ یہِ نَسا چھُنہٕ مُراد اَتٮ۪ن کَتٮ۪ن چھُ لیٚکھِتھ کہِ أمِس چھُ لٲجمٕتۍ تور نَیہِ نِکَنِچ أکِس ؤریَس رُکُن ژور رٮ۪تھ دَہ دۄہ چھِ أمِس عِدت گُزارِ مٔزیٖد اگر أمِس تُہۍ بیٚیہِ سَتھ رٮ۪تھ دِیِو کٕہٕنۍ پَرواے چھُنہٕ یعنی ؤریَس تام تہِ دِیِوُس اِجازت أتھۍ گَرَس منٛز روزنَس تۄہہِ کیٛاہ مَسلہٕ چھُ یہِ نَسا چھُنہٕ عِدت موٗجوٗب آمُت اَتٮ۪تھ ذِکِر دوٚیِم چیٖز یۄس اَتھ ؤسِیت چھِ أمِس سازو سامان یہِ نَسا چھَنہٕ وَراثت کیٛازِ أمِس چھِنہٕ آلرٔڈی وَراثت تَران یہِ چھُ أہٕنٛدِس بارَس منٛز احسانُک معاملہٕ یا یہِ روزِ اَمہِ سۭتۍ خیال کہِ واقعی یُس أمِس خانٛدار گُزریو تٔمِس سۭتۍ اوس اَسہِ اِخلاص أسۍ چھِ تُہٕنٛدِ گَرٕ واجنہِ سۭتۍ یہِ رُت سلوٗک کَران یہِ چھُ احسان حالانکہِ أمِس تَرِ نہٕ وَراثت وۄنۍ تُہٕنٛز کٕلیَر مسلہٕ آو سَمٕجھ اور اَمہِ رایہِ ہِنٛدۍ قٲیِل چھُ مُجاہِد رحمہ اللہ بیٚیہِ شیخ الاسلام علامہ اِبنُ تیمیہ رحمہ تِم دَپان یہِ چھَنہٕ منسوٗخ مگر اکثر مُفسِریٖن چھِ وَنان نہ یہِ ہَسا چھُ ہُمہِ سۭتۍ منسوٗخ کہِ أمِس خاتوٗن چھِ وۄنۍ ژور رٮ۪تھ دَہ دۄہ یِژٕے چھِ أمِس عِدت بیٚیہِ چھِ أمِس میٖراث تَران پَتہٕ نَسا دِنہٕ ہُم مٔزیٖد خرچہِ کینٛہہ ولیل مُتعلقاتِ مَتاعٗن بِالمعروٗف یِم تہِ طلاق شُدہ خاتوٗن تِمَن ٲسِو معروٗف طٔریٖقَس اَندَر سامان دِوان حَقًا عَلَى الْمُتَّقِیٖن پَرہیزگارَن خٲطرٕ چھُ یہِ لٲزِم کیٛاہ مطلب اَمہِ برونٛٹھ تہِ آو نہ تذکِر کہِ اگر کٲنٛسہِ خاتوٗن کیٛاہ چھِ اَتھ وَنان خانٛدار گُزرِ پَتہٕ کٔرِو یِتھ پٲٹھۍ ییٚتٮ۪ن کیٛازِ آو یہِ بیٚیہِ ییٚتٮ۪ن کیٛازِ آو بیٚیہِ ییٚتٮ۪ن آو پرٛٮ۪تھ أکِس طلاق یافتہ خاتوٗنہِ مُتعلِق یۄس تہِ طلاق شُدہ تٔمِس حمل آسہِ تٔمِس خانٛدار گُزرِ یا مُتعلقات وَنو أسۍ تٔمِس حمل آسہِ یا نٔے آسٮ۪س سارنٕے مُتعلقہ خاتوٗنَن چاہے ہۄ کَنڈِشَن آسہِ کہِ مَہر چھُنہٕ مُقرر گوٚمُت کِہیٖنۍ کٕلیَر صحبت چھَنہٕ گٔمٕژ کِہیٖنۍ یا صحبت چھِ گٔمٕژ مگر مَہر چھُنہٕ مُقرر گوٚمُت ہر کُنہِ معاملَس منٛز چھُ یِمَن سۭتۍ کَرُن معروٗف طٔریٖقَس منٛز احسان یِمَن دِیِو کانٛہہ سامان معروٗف طٔریٖقہٕ ژھٔرِو مہٕ کٔڑوُن اگر چھِ شرعی طور کھَژِ نہٕ یِمَن پٮ۪ٹھ مَہر کیٛاہ پوٚر نہ چھِ اوٚتام سۄ کَنڈِشَن مگر تَمہِ پَتہٕ تہِ دِیِو تُہۍ احسان یُس زَن دَرواز چھُ تُہۍ ٲسِو یِمَن سُہ دِوان کَزالِکَ یُبَیِّنُ اللہُ لَکُم آیاتِہِ لَعَلَّکُم تَعْقِلُون اللہ تعالیٰ چھِ پنٛنہِ یِم آیات واضح کَران تاکہِ یِم تۄہہِ منٛز عقل وٲلۍ آسَن تِم سَمجھَن اُمید چھِ کہِ تۄہہِ یی عقل اُمید چھِ کہِ تُہۍ سَمجِو علم تھرا اِلَّ الَّذِينَ خَرَجُوا مِن دِیارِہِم کیٛاہ تۄہہِ وٕچھُو نا ییٚلہِ تہِ علم تَرا چھُنہ
Umumi tor şu at lafzası asan izin İmam Mücahit çöven rahim Allah. Yugo bimana alami ya alam. Kya ta şuna pata. Tu şuna yizanan. Kya? İlla allazine kharacu min diyarihim. Yem timo garamaz rahi. Vahum ulufun hazar al maut. Magar timan os motu khuf. Tim rahi garamaz kaim gardı mucub? Mot ki khuf mucub. Fakala lahumullahu mutu. Allah ta'ala da bu merif sayri. Gıçup hana. Summa ahyahum. Patke Rabbin beyim zindir. İnna Allah lazu fazlil ala nas yakinan Allah Teala fazl ul iman lekan pet walakin aksar an nas la yashkurun magar aksar lok chasana shukra yat ayat as mol chu ishan pata ke ka hadis shuna atmazan varid yi kat qom as mol chu osmut yi ko jamaat chas mol yim gair chi dramin mot ke khof mosh kiyas mufashirin karan daba ya ti chas chi yim jihad as pada iman manna tu niru yim drai magar drai larzan larzan khof ay garz Ya çözmüş vabıhış kan bir amır, yim çöz söyleyim idi. Yim söyleyim takdir nişan. Yani yim onuz kuvap. Yim ayda ben aç geçti muat laha gasun. Or yat ayet mıdır? Patı bunu Rabbul Alemin'e mıyır patı yim söyleyi. Or patı kur Rabbani yimin bir ağa fazıl, yim kari beyecindir. Magar fikri şu taran yüce ayet çana, yüce maruf bir vaka osmut. Kaya Rabbani el konna lafın isteme alam tara. Go yüce maruf osmut yimin çözmüt pata. İmdan sahibi vahiy ayız Resulullah sallallahu aleyhi ve sellem ya Arabi ki man yim temiz kitab av karne. Teman çi pata osmut yim kam afrad çi. Yikus kuvam çi osmutan. Yiman sit kya maam lugu teman tori fikri. Kelyar? Ta baral. Ay to akhi yusayni katır şi nasiyyat yi. İnsan deptan bacalı khabar kuta ta takdir niş. Ajal çi lekhet. Yi deptan bakuta bach ayami muat nişan. Ayami smuat çahe meyadani jihad asmaz yi. Yi neyirin vuchu yeçü sayyidina Khalid. Khalid dimni veliyed. Radiyallahu ta'ala. Aha zindagi içi sarı jangı yatsı. Çana? Yıkayt koşu, yıkayt mudu. Gari. Ami barak içi tim sahaba tim uçun jang suymit. Tim uyd meyadani jihad asmaz. Ayak asam can. Gör Rabbul Alemin'in ki acil yok mud. Tuy meyadani jihad asandar mariyo. Tuy gari mariyo. Kaliyar. Yetki uçum aran bir sarın bat. Kuz da bamba şu angini. Sonca layık. Ne kat? Maran kıyıt bir sarın mas. Biz sarı kus kuatan pat. Sarı şangan akı. Kuvvet maran samandarımız. Çin ama lan. Dünya ekşi muydu samandar bıçtı gımıydı. Dünya ekşi road accidentin mız gımıydı yan. Şajal. İnsan da bir basa kuatı iman çiğizan. Akır yata da emin marun aysi Allah Ta'ala kadar emin stotni emin sonu ajal çimu karrar. İnirin jihadas. Emin kuchin emin jihad niç. Agar muat asen lukmut izzatuk muat çiz Rabbul Alemin divan. Agar rey muat asen lukmut bacayas gariyas aramsan muat. Lihaza. وَقَاتِلُوا فِي سَبِيلِ اللّٰهِ Bu çok gara gayna tam yed. Muat nişe ajanı kuatan. Takdir nişe ajanı çalan. İpad hadis az manşu Ahmet'in Abdurrahman ibn Avf radiyallahu ta'ala'nın karan bayan. Yed ala kısmet tuy buyu ve vaba poliyo. Tami ala kısmet geçti ne haber ne yarın? Yed ala kısmet lik tuy buyu açu vaba. Tu var geçti ne atsun? Kya azi? Daşvini mağlum manşu takdir. Yed tuy çoğu ma pışırayı takdir az. Yor tuy ajı yi çorap sundi takdir. Or mayı çoğu ehtiyat keri vaytyan. Kelyar? Vay patura farma ve katilu fi sabilillah. Allah Teala sizin vaytiman lediu. Jihad keriu. Ve alamu bezaniu anna Allah samiun alim. Allah Teala şu bozan bol, Allah Teala şu ilim tavan bol. Man zallazi yuqrizu Allah qaradan hasana. Taymos ku şu Allah Teala di karzi hasan. Rabba şa karzi zorurat. Rabb şa nauzu billah muhtaj. Magar Rabban kor yi karzi işman ne diyun? Şala? Magar atke diyun karzi hasana. Dikey ad at andar çu sırf ikhlas or atman çin kans petan peed yamavun kans pet ehsan jatlavun kans pet ka su rob thavun dab dab thavun yu chu mahaz divan li vajhallah Allah taala sin razai khatr ko atman rabani go karji hasana yatman cha khulus asi so yut akoy dirham akoy dinar hati rabi magar yu yut cha kam garz khatr sirf Allah taala sin razai khatr Allah taala da bu yu chu Allah taala divan karz İçi karzı hasana. Fayuzaifuhu lehu az'afan kesira. Allah Ta'ala çi at karzı sandır çi izab karan. Çi dedut hat rapi, mümkün çi diyi daha laçın yun savab. Or yi çi niyet rıç açı, yu ta çi ikhlas açı, tam itibar diyi ajır. Açın kan limitation ajır sandır, magar ikhlas gıç asun. Clear? Wallahu yakbizu, Allah Ta'ala çi tiniyman, ve yapsutu, Allah Ta'ala çi şukhualan. Yani Rabbu çi konuş ata karan, Rabbu çi konuş tengi karan, ve ilayhi turcaun ta isani çi akhar rucu kemiskun karan. الله تعالى سكون سبحانك اللهم وبحمدك أشهد أن لا إله إلا أنت أستغفرك وأتوب إليك